اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ عزیٖزن ہُنٛد شُکر گُزار بیٚیہِ اَکہِ لَٹہِ تُہنٛدِس خدمتس منٛز أسۍ۔ یِتھ کٔنۍ زَن تۄہہِ مےٚ گۄڈَے وَنیٛاو کہِ اَسہِ چھِ ترٛٮ۪ن دۄہَن خٲطرٕ مدرسہٕ چھُٹی تہٕ اَسہِ چھُ قُم گژھُن۔ وٕنکٮ۪ن چھُ قُمَس منٛز حٲضِر اِنشاء اللہ آز ییٚمہِ حضرت معصومہ قُمٕچ سٲرٕے زیارت کرناو اِنشاء اللہ۔ ویٖڈیوَس سۭتۍ روٗزِو، اِنشاء اللہ ٲخرَس پٮ۪ٹھ کرو اَکھ دُعا یَتھ منٛز أسۍ سٲری آسو اِنشاء اللہ۔ تُہۍ تہِ ٲسِو سٲری، أسۍ تہِ آسو سٲری، یَتھ منٛز پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ الگ الگ دُعا یی کرنہٕ اِنشاء اللہ۔ گۄڈٕنٮ۪تھ کینٛہہ کَتھٕ یِم زَن یَتھ حضرت معصومہ قُم سٕنٛدِس یَتھ متعلق فرماونہٕ چھِ آمژٕ از طرفِ معصومین علیہ السلام۔ حضرت امام جعفر صادق علیہ السلام فرماوان قُمَس متعلق، دَپان، اگر تۄہہِ منٛز کٲنٛسہِ حاجت آسہِ، روا آسہِ نہٕ گژھان کِہیٖنۍ تہِ نہٕ، تۄہہِ منٛز کٲنٛسہِ حاجت آسہِ، پوٗرٕ آسہِ نہٕ گژھان کِہیٖنۍ تہِ نہٕ، یا تۄہہِ منٛز کٲنٛسہِ پریشٲنی آسہِ، سُہ آسہِ نہٕ گژھان حل کِہیٖنۍ، ؤلِو قُم۔ قُم چھےٚ سۄ جاے ییٚتَس تُہٕنٛز پرٛٮ۪تھ کانٛہہ پریشٲنی ختم گژھِ، ییٚتَس تُہٕنٛز پرٛٮ۪تھ کانٛہہ پریشٲنی دوٗر گژھِ۔ حضرت امام علی رضا علیہ السلام فرماوان، یُس شخص میانہِ بیٚنہِ حضرت معصومہ قُم، حضرت فاطمہ معصومہ قُم سٕنٛز زیارت کرِ، تٔمۍ کٔر میٲنۍ زیارت۔ لہذا اگر کانٛہہ یژھان آسہِ میٲنۍ زیارت کرُن، سُہ گٔژھِن، سُہ کٔرِن حضرت معصومہ قُم سٕنٛز زیارت، تٔمۍ سٕنٛز زیارت چھِ قبوٗل۔ تہٕ میٲنِس دربارس منٛز زن کٔرٕن میٲنۍ زیارت، یُس حضرت معصومہ قُم سٕنٛز زیارت کرِ۔ حضرت امام جواد علیہ السلام فرماوان، یُس شخص حضرت فاطمہ معصومہ قُم سٕنٛز زیارت کرِ، تٔمِس پٮ۪ٹھ چھِ جنت واجب گژھان۔ مگر زیارت گژھِ زیارت آسٕنۍ، نہ کہِ زبان آسہِ ییٚتہِ تہٕ دِل آسہِ بدلہِ کُنہِ جایہِ، بلکہِ ہم گژھٮ۪س زبان تہِ آسٕنۍ حضرت معصومہ قُمس درمیان، ہم گژھٮ۪س دِل تہِ آسُن اَتَس۔ اَمہِ پتہٕ یُس شخص حضرت معصومہ قُم سٕنٛز زیارت کرِ، تٔمِس پٮ۪ٹھ چھِ جنت واجب سپدان۔ ؤلِو أسۍ تہِ گژھو حضرت معصومہ قُمس نزدیٖک، پٔکِو أسۍ تہِ گژھو پیش حضرت معصومہ قُم، تاکہِ اَسہِ تہِ ما آسہِ کانٛہہ دُعا، اَسہِ تہِ ما آسہِ کانٛہہ مُشکِل، سُہ گژھِ اِنشاء اللہ آز حل۔ اَسہِ تہِ ما آسہِ کانٛہہ بیمار، سُہ گژھِ حضرت معصومہ قُم سٕنٛدِ دُعا کہِ برکت اِنشاء اللہ شفایاب۔ پٔکِو گژھو پیش حضرت معصومہ قُم۔ السلام علیکم یا فاطمہ معصومہ قم۔ السلام علیکم یا فاطمہ معصومہ قم۔ ؤلِو یِیِو حضرت معصومہ قم سٕنٛدِس دربارس منٛز، منٛگوس، یا حضرت فاطمہ زہرا، یا معصومہ قم، اگر کٲنٛسہِ حاجت چھِ، حاجت قبوٗل چھُنہٕ گژھان، تسُنٛد حاجت کر قبوٗل۔ یا معصومہ قم، واریاہ تِم افراد چھِ یِم زن اولاد دادِ پریشان چھِ گٔمٕتۍ۔ پروردگارس انو شفیع حضرت معصومہ قم کہِ پرٛٮ۪تھ کٲنٛسہِ بے اولادس بخش اکھ اولاد صالح کرکھ عطا۔ ونوکھ تمام مالٮ۪ن ماجٮ۪ن، سٲنِس مٲلِس ماجہِ، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مٲلِس ماجہِ دِ طولِ عمر تہٕ پرٛٮ۪تھ کٲنٛسہِ جوانس کرِ پننِس نیک مقصدس منٛز کامیاب۔ چلو یِیِو حضرت معصومہ قم سٕنٛدِس دربارس منٛز، ونوس یا فاطمہ معصومہ قم۔ واریاہ تِتھۍ بُزرگان چھِ یِم زن اولاد دادِ پریشان چھِ۔ پروردگارس انون شفیع تہٕ وسیٖلہٕ حضرت معصومہ۔ بس خدایا، شفیع چھے حضرت معصومہ قم، بے اولادن بخش اولاد صالح کرُکھ عطا۔ خدایا، شفیع چھے حضرت معصومہ قم، ییٚمِس متعلق حضرت امام جعفر صادق علیہ السلام چھِ فرماوان، ییٚتہِ چھِ پرٛٮ۪تھ کانٛہہ دُعا قبوٗل گژھان۔ خدایا، شفیع چھے حضرت معصومہ قم، پرٛٮ۪تھ کٲنٛسہِ بے اولادس بخش اولاد صالح کرُکھ عطا۔ سانٮ۪ن گۄنہَن کر گُزران۔ خدایا، سانٮ۪ن گۄنہَن کر گُزران۔ جوانن طولِ عمر، سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ طولِ عمر۔ جوانن کر علم و آبرو عطا۔ ؤلِو پرٛژھوس، ونوس، عرض کروس، واریاہو مریضو چھُ التماس دُعا کوٚرمُت۔ خدایا، بپاسہِ حضرت معصومہ قم، پرٛٮ۪تھ کٲنٛسہِ مریضس بخش پرٛٮ۪تھ کٲنٛسہِ مریضس بخش تہٕ پننہِ کرمُک تہٕ لطفُک کرُکھ دُعا۔ انشاء اللہ یِیِو حضرت معصومہ قم سٕنٛدِس دربارس منٛز، کٔرِو دُعا سٲری۔ انشاء اللہ تعالیٰ حضرت معصومہ قم سٕنٛدِ دعاکہِ برکت، انشاء اللہ تعالیٰ ییٚمِس حضرت امام جعفر صادق علیہ السلام فرماوان چھِ، ییٚتٮ۪تھ چھُ پرٛٮ۪تھ کانٛہہ دُعا قبوٗل گژھان۔ یِیِو حضرت فاطمہ معصومہ قم سٕنٛدِس دربارس منٛز۔ انشاء اللہ تُہنٛدۍ تہٕ سٲنۍ سٲری دُعا گژھن حتماً قبوٗل انشاء اللہ۔ ؤلِو سٲری حضرت معصومہ سٕنٛدِس دربارس منٛز، دَپس، یا حضرت معصومہ، یا فاطمہ معصومہ، أسۍ سٲری چھِ مُشکِلاتن منٛز، مُصیٖبتن منٛز گِرفتار۔ یا فاطمہ معصومہ، سانٮ۪ن مُشکِلاتن کر آسان، مریضن کر پننہِ لطفُک تہٕ کرمُک دوا۔ یا فاطمہ معصومہ، اگر کانٛہہ مریض چھُ، تٔمۍ سٕنٛدِس دٲدِس بخش جلد از جلد شفا۔ یا فاطمہ معصومہ، سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن گۄنہن کر گُزران۔ سلامتی و تعجیل در ظهور آقا امام زمان صلوات. اللهم صل على محمد وآل محمد وعجل فرجهم۔ یا حضرت فاطمہ معصومہ، اگر کانٛہہ یا فاطمہ معصومہ، اگر کانٛہہ بے اولاد چھُ، ییٚتھۍ ساتس منٛز کرُکھ اولادِ صالحہ عطا۔ یا فاطمہ معصومہ، بے اولادن کر ییٚتھۍ ساتس منٛز اولادِ صالحہ عطا۔ خدایا شفیع عنوانہ حضرت فاطمہ معصومہ قم، بے اولادن کر ییٚتھۍ ساتس منٛز اولادِ صالحہ عطا۔ مریضن بخش شفا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن دِ طولِ عمر۔ پرٛٮ۪تھ کانٛہہ طٲلبہِ علم یِمو ایٚگزام دیُتمُت چھُ، ایٚگزام دِوان چھِ یا ایٚگزام دِنَے چھُکھ، ایٚگزامَس پرٛاران چھِ، خدایا، مےٚ نیک مقصدس منٛز کامیاب تہٕ کامران۔ خدایا، شفیع عنوانہ فاطمہ معصومہ قم۔ خدایا، آز یُس یہِ وبا، ییٚمۍ وباہن پوٗرٕ دُنیا روٚٹمُت چھُ، خدایا، بپاسہِ حضرت معصومہ قم، یہِ وبا کرُن جلد از جلد ختم۔ یِتھَے کٔنٮ۪تھ حضرت معصومہ قمس سۭتۍ سۭتۍ کینٛژھن جان شخصیاتن ہٕنٛدۍ قبرِ مبارک تہِ چھِ ییٚتہِ، انشاء اللہ تِمن ہُنٛد دیٖدار تہِ کرناوو۔ ؤلِو پکو توکُن تہِ گژھو۔ یِمو منٛز گۄڈٕنِچ قبرِ مبارک چھِ، یِم چھِ آیت اللہ العظمیٰ سید محمد تقی بہجت، آیت اللہ بہجت سٕنٛز۔ تہٕ یہِ بیٛاکھ قبر چھِ حضرت آیت اللہ محمد تقی مصباح یزدی سٕنٛز۔ یِم چھِ عارف کامل۔ تہٕ یِتھَے کٔنٮ۪تھ برٛونٛہہ کُن تہِ چھِ واریاہ، انشاء اللہ ویٖڈیوَس سۭتۍ روٗزِو بٔنِتھ۔ سارے قبرن ہٕنٛز زیارت کرناو انشاء اللہ۔ یِم چھِ قبرِ مطہر علامہ سید محمد حسین طباطبایی سٕنٛز تہٕ تِمن سۭتۍ ہاشم گُلپیگانی، آیت اللہ ہاشم گُلپیگانی سٕنٛز۔ لیکن ییٚمہِ طرفہٕ تہِ یِم سٲری، یِم زن ییٚتَس تُہۍ یِم قبرِ مطہر وٕچھان چھِ، یِم چھِ سٲری اعلیٰ درجن ہٕنٛدۍ مجتہد، یِمو زن پنٕنۍ زندگی حضرت معصومہ قم سٕنٛدِس دربارس منٛز ترٛٲو، یِمو زن خداے سٕنٛدِس دربارس منٛز پنُن پان ترٛوومُت اوس، تِمن ہٕنٛز قبر۔ ییٚتَس چھِ تِمن جگہ میلان، ییٚتَس چھِ تِمن جاے میلان، یِمو زن پنُن پان ترٛوومُت آسہِ حضرت زہرا سٕنٛدِس دروازس پٮ۪ٹھ۔ تہٕ انشاء اللہ خداوند کریم کٔرِن اَسہِ تہِ توفیق عطا، خداوند کریم دِیِن اَسہِ تہِ توفیق کہِ أسۍ تہِ گژھو یِمن منٛز شریٖک گژھٕنۍ انشاء اللہ۔ تہٕ یِم چھِ آیت اللہ العظمیٰ حاج آقا حسین طباطبایی بروجردی۔ تہٕ بیٛاکھ اکھ چیٖز یُس زن یہِ چھُ، ییٚلہِ گۄڈٕنیتھ کورونا وایرس پیٖکس پٮ۪ٹھ اوس، پتہٕ بنووُکھ یہِ شبیہ زری۔ تہٕ ییٚتنَس لُکھ کھڑا گٔژھِتھ زیارت حضرت معصومہ قم کران ٲسۍ۔ تہٕ سٲری لُکھ ٲسۍ سمجھان شاید زری چھِ یَلہٕ، البتہ زیارت ٲسۍ ییٚتہِ پٮ۪ٹھ گژھان شبیہ زری سمجھِتھ انشاء اللہ۔ یہِ گوٚو شبستانِ امام خمینی۔ تۄہہِ آسہِ وٕچھمُت اکثر اوقاتن واریاہ لٹہِ، یا چھِ کُنہِ شبِ قدرِ پٮ۪ٹھ دعایہِ کمیل آسان، جمعہ دۄہ چھِ دعایہِ کمیل آسان، یا تۄہہِ آسان واریاہ ایرانٕکۍ نوحہ خوان وٕچھمُت، یِم زن ہالن منٛز چھِ نوحہ آسان ونان۔ یہِ گٔے سۄے جاے۔ اگر قُمَس منٛز کُنہِ جایہِ نوحہ چھِ وَنان، یہِ چھُ سُے، یَتھ وَنان چھِ شبستانِ امام خمینی۔ زیارت کرنُک انشاءاللہ۔ امید چھِ کران کہِ تۄہہِ سارنٕے واتہِ زیارت پنٕنۍ زندگی تہٕ انشاءاللہ تۄہہِ سارنٕے آسہِ پنٕنۍ زیارت پسنٛد۔ صُبحس تہِ چھِ بیٛاکھ پروگرام، یُس زن خاص جاے چھِ بیٚیہِ۔ یِتھَے کٔنۍ حضرت معصومہ قم سُنٛد شیرین مبارک خاص چھُ۔ یِتھَے کٔنۍ چھِ بیٛاکھ اکھ جاے یۄس زن تۄہہِ خٲطرٕ خاص چھِ۔ بیٛاکھ أکِس جایہِ نِمو تۄہہِ، بیٚیہِ أکِس جایہِ ہُنٛد دیٖدار کرناوو تۄہہِ، کیٛازِ مےٚ چھُ وعدٕ گۄڈَے کوٚرمُت کہِ دیٖدار کرناوو حتماً۔ تہٕ انشاءاللہ تۄہہِ منٛز تہِ اگر کٲنٛسہِ کانٛہہ دُعا آسہِ، انشاءاللہ کومنٹن منٛز کٔرۍزیو سُہ دُعا، سُہ دُعا واتناوو حضرت فاطمہ معصومہ قمس تامَتھ۔ چلو، ٲخری زیارت کرو تہٕ نیرو پتہٕ۔ چلو، باہم کرو سٲری زیارت۔ السلام عليك يا فاطمة معصومة قم. السلام عليك يا بنت رسول الله. السلام عليك يا بنت أمير المؤمنين. السلام عليك يا بنت فاطمة الزهراء سيدة النساء. السلام عليك يا بنت خديجة الكبرى. السلام عليك يا أخت ولي الله. السلام عليك يا أمة ولي الله. السلام عليك يا فاطمة موسى بن جعفر. السلام عليك يا فاطمة بنت موسى بن جعفر ورحمة الله وبركاته. چلو، انشاءاللہ ویڈیو آسہِ پسند آمُت، ویڈیو چھُ حتماً لایک تہٕ شیئر کرُن، سۭتۍ سۭتۍ چھِ چینل سبسکرائب کرُن۔ ؤلِو ٲخری سلام کرو، ٲخری خدا حافظی کرو فاطمہ معصومہ قمس۔ سٲری کرو سپورٹ، خدا حافظ یا فاطمہ معصومہ قم۔ سۭتۍ سۭتۍ تۄہہِ تہِ خدا حافظ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ، التماس دعا، خدا حافظ۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.